السلام عليكم ورحمة الله وبركاته. بسم الله الحمد لله والصلاة والسلام على سيد الأنبياء نبينا محمد وعلى آله وصحبه أجمعين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. عن أمير المؤمنين أبي حفص عمر بن الخطاب رضي الله عنه قال سمعت رسول الله صلى الله عليه وسلم يقول إنما الأعمال بالنيات وإنما لكل امرئ ما نوى فمن كانت هجرته للدنيا يصيبها بامرأة ينكحها فهجرته إلى ما هاجر إليه رواه شيخان. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما آمين يا رب العالمين. حلق اسم تاريخ حمد السنة خالق کائنات مالک ارض السماوات سمخت جس رب العالمین یہ مجالس منعقد کرنے کی توفیق چھ دیوان ایمن مجلس اندر پین توفیق چھ دیوان بے شمار درود و سلام اس نبی برحق صلی اللہ علیہ وسلم پہ ایم اللہ تعالیٰ سن آخری نبی تو آخری رسول چونکہ اللہ تعالیٰ سن فضل و کرم سے جس جن درس حدیث امام نووی رحمت اللہ علیہ وسلم الاربعون الاربعین النوویہ اس کتاب کر انتخاب کو یہ سندر تھی موقع احادیث رسول صلی اللہ علیہ وسلم اچھ بیان فرمائیمی تیمی سلسلک چھ از دویم درس گوڑنی کس درس سندر بوز اس صاحب کتاب اس متعلق کہ تم کام ایس تیہن منحج وغیرہ تیہن طریق تیہن زندگی تیہن علم حسل کرنا سندر مشقت محنت اور حدیث تعریف اگر حدیث مانو حدیث کخت مانو چونکہ حنفی ایستن یا شافی ایستن مالک ایستن حنبلی ایستن یا اہل الحدیث ایستن اس ساری چھ اہل الحدیث کہ اس ساری قرآن تی حدیث مانن ہوئی اس کسا درس سندر کرو اس حدیث مبارک ڈائریکٹ یوزن اس امی کتاب ہن گونیو حدیث مبارک موقع مجھ بیان آچی راوی سیدنا عمر بن الخطاب رضی امیر المؤمنین رضی اللہ عنہ یمن اس کنیت ابو حفصہ امیچ حدیث مبارک سندر آمد عن امیر المؤمنین ابی حفص حفصہ اس فاروق آدم رضی اللہ تعالی عنہ سست من دختر سست من بچی یس نکہ سندر آئی پاتر محمد رسول اللہ صلی اللہ علیہ وسلم یش امہات المؤمنین و اندر اخ موج امت حفصہ رضی اللہ تعالی عنہ یہنزی اہنجے ناوچ کنیت اس تھمت فاروق عظم رضی اللہ تعالی عنہ وگرنہ تمہن اس خطاب اللہ کریمت عطا نبی رحمت صلی اللہ علیہ وسلم مگر تمہن تو کنیت حفصہ سن مول ابو حفصہ یہ چکرام بیان میں ایسا بوز فرماوا محمد رسول اللہ صلی اللہ علیہ وسلم کچھ قول سندہ سے تشریف یعنی شرف یہ نسبت یہ کیسا بھی تو ابروں کے بیان کرو امیش نسبت کو کن چکرا محمد رسول اللہ صلی اللہ علیہ وسلم کہ صحابی سن قول تو نبی سن قول صلی اللہ علیہ وسلم اچھن پانوے مقابل یہ یست کاتھج بیان کران یا تھے سیم پتہ نسبت دیوان اس بوز نبی رحمت صلی اللہ علیہ وسلم یعنی یہ چھے مرفوع حدیث تیمہ اس فرماوان انما الاعمال بالنیات کہ بے شک اعمال انہوں دار و مدار چھو نیت وانما لکل امرئ ما نوى بے شک یس یس نیت آسی تاسکر اللہ تعالی تمہیں نیت مطابق اتا فمن کانت حجرته للدنیا یصیبها یہ انت دنیا حاصل کرنے خطر حجرت کر ٹھیک چھا دنیا حاصل کرنے حجرت کر یا اب امراتی یان کی حوحا یا کنسی خاتون سے نکاح کرنے خطر حجرت کر
تمہِ کٔر امے خٲطرٕ ہجرت ییٚمہِ ہجرت کٔر اللہ تعالیٰ سٕنٛدِ خٲطرٕ یا رسول صلی اللہ علیہ وسلم خٲطرٕ تٔمۍ کٔر امے خٲطرٕ ہجرت الغرض یتھ حدیث مبارکس اندر چھِ نبی رحمت صلی اللہ علیہ وسلم نیتس سوال کران أكس عمل کرن وٲلِس نیت چک کرنُک درس دِوان یُس یہِ حدیث مبارک چھِ یہِ چھِ متفق علیہ حدیث اور متفق علیہ حدیث چھِ تتھ حدیث مبارکس ونان یُس امام بخاری تہِ تہٕ امام مسلمن تہِ آسہِ پنٕنٮ۪ن پنٕنٮ۪ن کِتابن اندر اوٚن وٕچھو صحیح حدیثس چھِ سَتھ درجہٕ سَتو درجو اندر یُس ساروی کھۄتہٕ تھدِ درجُک حدیث چھُ یِوان ماننہٕ سُہ گوٚو متفق سُہ حدیث پاک سُہ حدیث مبارک یُس امام بخاری امام مسلمو دۄنوٕنیَن پنٕنٮ۪ن کِتابن اندر آسہِ امہِ بۄن گوٚو سُہ حدیث مبارک یُس امام بخارین آسہِ پنٕنہِ صحیح بخاریس اندر اوٚنمُت امام مسلمن آسہِ نہٕ اوٚنمُت یُس صرف صحیح بخاریس اندر آسہِ یہِ کٔژمِس درجس پٮ۪ٹھ چھُ ترٛیِم درجہِ حدیٖثُک امہِ پتہٕ سُہ گوٚو یُس امام بخارین آسہِ نہٕ اوٚنمُت کینٛہہ مگر امام مسلمن آسہِ پنٕنہِ کِتابہِ اندر اوٚنمُت کٔژ حظ گٔے ترٛےٚ درجہِ ژوٗرِم درجہِ چھُ یُس امام بخاری تہٕ امام مسلم سٕنٛدِس شرطس پٮ۪ٹھ آسہِ مگر تِمو آسہِ نہٕ پنٕنہِ کِتابہِ اندر اوٚنمُت کینٛہہ وٕچھو امام بخاریس امام مسلمس کوتاہ ویلیوٗ چھِ حدیٖث کِس فیٖلڈس منٛز یعنی ییٚمہِ سٕنٛدۍ راوی سُہ حدیٖث آسہِ تٔمۍ راوین کوٚرمُت بیان تٔمِس راوی سٕنٛدۍ حدیٖث آسن بخاری شریٖفس اندر تہِ تہٕ مسلم شریٖفس اندر تہِ یُس امہِ قٕسمُک حدیٖث آسہِ یہِ چھِ پتہٕ امہِ پتہٕ ژوٗرِم درجہٕ پوٗنٛژِم درجہٕ چھُ یُس صرف بُخاری امام بُخاری سٕنٛدِس شرطس پٮ۪ٹھ آسہِ شیٚیِم حدیٖث چھُ یُس صرف امام مسلم سٕنٛدِس شرطس پٮ۪ٹھ آسہِ مگر مسلمس منٛز آسہِ نہٕ موٗجوٗد اور سٔتِم یُس درجہٕ چھُ ساروی کھۄتہٕ کم درجہٕ پتہٕ باقٕے محدثین کرامن یتھ حدیثس صحیح یا یتھ أمِس راویس سِقہ آسہِ ووٚنمُت یعنی تِہنٛدِس شرطس پٮ۪ٹھ گوٚو حدیٖث چٮ۪ن سَتن درجن اندر چھِ شیٚے درجہٕ گۄڈنٮ۪تھٕے کٕمو نِمٕتۍ امام بخاری تہٕ امام مسلم رحمہ اللہ امام بخارین تہِ تہٕ امام مسلمن تہِ چھِ یہِ حدیث مبارک پنٕنٮ۪ن کِتابن اندر اوٚن یُس یہِ حدیث مبارک چھِ امام بخارین چھِ پنٕنِس صحیح بخاریس امے حدیثہٕ سۭتۍ ابتدا کٔرمٕژ یعنی یُس گۄڈنیُک حدیث مبارک صحیح بخاریس اندر امام بخارین لیوٚکھ سُہ کُس حدیث چھِ اِنما الاعمال بالنیات اعمالن ہُنٛد دار و مدار چھِ نیتس ٹھیٖک چھا کیاہ مانا یعنی بہٕ چھُس یہِ صحیح بُخاری لیکھان پروردِگارا مےٚ تھٲیزِ اِخلاصس پٮ۪ٹھ یہِ بُخاری شریٖف لیکھنس اندر کٔرزِ مےٚ اِخلاص عطا امے اوٚنُم گۄڈنٮ۪تھ اِخلاصُک حدیٖث نیت دُرُست آسنُک مُسلمانو یہِ حدیٖث مُبارک چھِ اتھ واریاہ اَسہِ دروٗس دِوان اتھ اندر چھُ اکھ درس ییٚلہِ تہِ أسۍ اعمال کرو سۄ گژھِ آسٕنۍ اِخلاصس پٮ۪ٹھ مۄکلو ییٚلہِ تہِ أسۍ کانٛہہ عمل کرو عمل کرنہٕ برونٛہہ چھِ اَسہِ گۄڈٕ پنٕنۍ نیت چک کرٕنۍ ہر کانٛہہ عمل برونٛہہ کرنہٕ برونٛہہ وٕچھُن کہِ اگر بہٕ یہِ عمل چھُس کران نٮ۪ماز چھُس پران صدقہٕ چھُس کران یا کانٛہہ تہِ نیک عمل چھُس کران بہٕ کمہِ غرضہٕ چھُس کران اتھ حدیٖث مبارکس شانہِ ورود قرآنس چھِ آسان شانہِ نزوٗل کتھ واقعس کتھ قصس مُتعلِق کٔر اللہ تعالیٰ ہن یہِ آیت یا یہِ سورہ نٲزِل حدیٖث مبارکن چھِ آسان شانہِ ورود کمہِ ساتہٕ سبوٗد یہِ وارِد نبی رحمت صلی اللہ علیہ وسلمن اس یہِ حدیٖث مبارک امہِ کہِ شانہِ ورودس مُتعلِق چھِ یِوان وننہٕ کہِ اکھ شخص اکھ اوس یہِ اوس یژھان مدیٖن چہِ أکِس خاتوٗنہِ سۭتۍ نِکاح کرُن مگر تٔمۍ اوس أمِس شرط تھوٚومُت کہِ یوٚتانۍ نہٕ ژٕ ہجرت کٔرِتھ مدیٖنہ اِکھ توٚتانۍ ژےٚ سۭتۍ وۄنۍ نِکاح کرنہٕ کینٛہہ أمِس سۭتۍ نِکاح کرنہٕ کہِ غرضہٕ کٔر پتہٕ أمۍ مدیٖنہ کُن ہجرت اور ییٚلہِ خبر وٲژ نبی رحمت صلی اللہ علیہ وسلمن نِش کہِ فلٲنۍ شخصن کٔر نِکاح کرنہٕ کہِ غرضہٕ ہجرت أمِس تہِ چھا سوال اور یِہنٛدِس سوال کِس جوابس اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم انما الاعمال بالنیات یہِ چھِ قاعدہ کُلیہ یِم چھِ کینٛہہ حدیٖث یِمن پٮ۪ٹھ دیٖنُک دار و مدار چھُ دیٖنہِ اسلام چھِ یِمن کینٛژن حدیٖثن أنٛدۍ پٔکۍ اور تِم حدیٖث مُبارک چھِ اتھ کِتابہِ اندر موٗجوٗد اور أسۍ کرو وقتن فوقتن تِمن ہٕنٛز نِشاندی تِمن اندر چھِ اکھ حدیٖث مُبارک وٕچھو دیٖن چھُ سانہِ اعمال یوٚتانۍ نہٕ أسۍ عمل کرو توٚتانۍ چھُنہٕ سون دیٖن مُکمل مگر یہِ عمل کرنس اندر کیاہ گژھِ آسُن اِخلاصی نیت یہِ گژھِ نہٕ آسُن دِخلاوا یہِ گژھِ نہٕ آسُن دُنیٲیی غرض یہِ گژھِ نہٕ آسُن تھکُن یہِ گژھِ نہٕ آسُن پنٕنۍ تعریٖف بوزٕنۍ یہِ گژھِ نہٕ آسُن پنُن واہ واہ بوزُن یہِ گژھِ صرف تہٕ صرف آسُن رضاے
الهي. إلى النبي رحمه صلى الله عليه وسلم نشيكات وست مفرمو إنما الأعمال بالنيات وإنما لكل امرئ ما نوى. أعمال دار مطار في نيات أسبت يم غرز نيات كرت مستي. فمن كانت هجرته إلى الله وإلى الرسول يم هجرت كر الله تعالى سند خطر يا رسول صلى الله عليه وسلم خطر تمس مليو سأجر. ومن كانت هجرته للدنيا يصيبها يم دنيا حاصل كرن خطر كر أو امرأة ينكحها يا كنش خاتون سيد نكاح كرن خطر تمس هجرت شه أمي خطر يش أمي كشان برود ديوان كرن بيان مگر حافظ ابن رجب حنبلي رحمة الله عليه شكرا بيان أسملين كانت صحيح سند يس يحبت أت شان برود اسپٹ ثبوت آشا کہ یہ صحیح آمت ون یہ ہسا صحیح کت یہ صحیح کت یہ نبی رحمت صلی اللہ علیہ وسلم قیام تان دمت امت قید کہ یل تھی عمل اسو کران کم خطر اسو کران رضا الہی اگر اس یتھ ونکس بہت دہ نفر پانچ نفر وہ نفر یہ یہ اگر اس یہ بہنس اندر اس غرض کہ مولوی صاحبس مان لگ گھ مشکل امی بہمز بہت تیل امس امی خطر امس اللہ تعالیٰ سن رضا مندی ات اندر یہ بہن یہ زانت کہ اللہ تعالیٰ تھا انشاء اللہ یہ مین عمل پنہ بارگاہ اندر اگر مولوی صاحبس آس بی کھانا غرض کہ بہ سا آس یور اور ات اندر مے کہ بہ سا چھس درس دان بہ سا چھس حدیث بیان کر بہ سا چھس حدیث بیان کرن منصب رسول صلی اللہ علیہ وسلم یہ محدثین کرام ہند منصب اور اللہ تعالیٰ نوازن ہر اکس یت مجلس اندر بیسان حدیث واتنا مگر اتھ اندر گھس نا ریا کری یہ حدیث مبارک سے درس دیوان کہ نیت کرسا اہمیت اعمال وچو نیت اخ نیت سے اس اندر کہ بہ سا چھس نماز پران پچھ زبان ست ونان پروردگار بت کور مے خانے کعبس کن گل گن مے خانے کعبس کن وغیرہ وغیرہ بچھس فرض چ ژور رکعت نماز ادا کران یہ زبان ست کران یہ بیان محمد بن صالح العثيمين رحمه الله يا شيخ صالح فوزان يا باقي اهل العلم اذا امام ابن تيميه رحمه الله عليه دفع شيء بدعات احسن اصل زبان سے چھن نیت کریں زبان سے عمل لیوان کر نیت دار مدار نیت کی زن محل سے سدا کش سچت ام شنات زبان سے نیت کریں یا او گرے ارادہ کرے تو ہے چھ نہیں بلکہ محمد بن صالح العثيمين کرام بیان اگر اللہ تعالیٰ نیت بغیر کا عمل کرن آسان تھم اس پہ واجب تیل بند عمل کرنس لائق کیا یوتان ارادہ آس توتان ہیکن عمل گست یل تو ارادہ کرو یت بہت تیل آئی عمل وجودس نیت بغیر ہیکن عمل گست تم کران بیان تیل اس تکلیف ما لا یوتا یہ اس تکلیف یہ اس تف کام مکلف بناون اس نے بند کرتی ہیکن نیت مقدم پچ عمل وجود نیت ز قسم اخ گو انسان کر متعین پانس نش اراد کر بہ کم خطر چھس یہ عمل کر بہ اللہ تعالیٰ سند خطر کران کن بھس دنیا حالن خطر یعنی اخلاص تو ریس درمیان فرق کرن واجن جواب دیو نیت بھس اخلاص سان کران یہ عمل کن ریس اندر یہ نیت دوم بھس عبادت کران بہ سا فرض پران بہ سا نفل پران بہ سا عادت کران کن بھس عبادت کران عادات تو عبادات تمیز کران واجن کس امی شیخ صالح فوزان کران بیان دم غافل انسان چھنا آسان غافل تہند عبادت چھ بنا عادت عادتس پہ چھنا اللہ تعالیٰ ثواب دیوان تہند عبادت چھ بنان عادت اور یم دانا چھ آسان عقل مند آسان اہل الالباب آسان تمن ہز عادات بنان عبادت کم سک نیت وچو کت پہ مثلا ماہ رمضان آسان شخص ونان روزدار روزن مے شوگر بہ شوگر پیشنٹ بہ سا روز روزدار مے گھ شوگرس اندر کمی یہ روزدار روزان مگر امس ملے ات ثواب امس ملنا ثواب ام چی نیت سے اندر فساد ام چی نیت کرمچ شوگر لیول کم کرنے خطر امس گسی شوگر لیول کم مگر رب سندس دربار اندر آسس نا اجر امس عبادت بنے عادت یہ شیخ صالح فوزان کران بیان یہ غافل انسان بیا شخص تھی ون دپان ماہ رمضان آو برکت و رت آو ات رتس روزن روزدار یہ رود روزدار یہ شوگر پیشنٹ اس ہمس ملو
2 milyar imiş ki? İmiş milyon double. Ak milyarımız Allah-u Teala'sı razamın. Döyüm çiğiz, agar pak rozun şükürüz elacı olsun, milyon batarcı oğla. Mağar niyet kersen kırmız? Allah-u Teala'sı. Amin panın ibadet, adet banavın, işi gayflanız kırın. Açı bazı da pamanan, mesela çeni pecrü batın, nindir yuvan, meçi baş pun pete adet. Bu sayı vatan adetim. Çamanan is, işi galatlı. Açı manun, açını pecrü batı şongan, kezi Allah-u Teala'sın hukumcu. Açı Allah-u Teala'sın hukum bacağı eni, mazid-i şerife sandar, eyvan. Niye tasandar şey durustu ki karın? Açı manan ulema, waste material ki sahi tor istimal. İnsan şong. Az şong nasına şey mi savab? Naçuz bana. İşi mubah. İşi mubah kılın. Magar işi şundan şama sülü. Niye çıkaran ki agar bu az sülü şundu faycırız hakkı bu tazı bıçık. Faycırız geçme asani vatın. İşte rahata şey git. Magar yi nindir di şeyimiz Allah-u Teala vayn. Acir lek. Sevab lekma. İbadet lekma. İşi dini rahmat. İşin beykuni dini sanda. İde bu insan ki keman cevan. Geçine mubah kılın. Magar mubah kılın ki bana ibadet yeli tahtanda niyet miyiz? درستگی آس لہذا یم اس کے نقاط اخ حدیث مبارک اس متعلق اس گن حدیث مبارک میں شو امید کہ تو کہ سری کم سے کم اگر عربی پر مگر کم سے کم مفہوم ان تھو اس یاد بغیر بے بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم اعمال من دار مدار چھو نیت اس اور یہ حدیث مبارک الفاظ چھو انما الاعمال بالنیات یو سی انما شرا انما یش تفید الحصر یہ چھ محصور کران کنفائن کران کان عمل مثال کے طور پر وانا انا طالب بس اس طالب علم کیا باقی کامن کرا ایم نفی طالب علم ہکنا آٹو چلاون ولس طالب علم ہکنا سیلز مین اس طالب علم ہکی بزنس مین تیس مگر اس سے ہک طالب علم گو ایلی سنو انا طالب بس اس طالب علم اس سے ہکو بے کی کیا مگر ایلی بو وانا انما انا طالب امیق معنی گو بشوس طالب علمی یوت ات سی سی چوس نہ بی کہیں تے کام کرا یوی لفظ سے فرمو نبی رحمت صلی اللہ علیہ وسلم انما الاعمال بالنیات اعمال ان دار و مدار چ صرف تو صرف اے عمل کرن وا دیک رگڑن وا رات تہجد پرن وا تلاوت کرن وا نماز پرن وا اذان دین وا واز پرن وا تو بوزن وا حج تو عمرہ کرن وا یہ سوری چھ سے کرن مگر یہ سے عمل کرت امی دار و مدار کس پر چھ نیت اس پر صحیح تو فاسد صحیح چھ یا عمل سکر پن نیت چ فاسد چھ یا عمل سکر پن نیت چ انسان ایک پانے پنس نیت اس چک کر نماز من کھڑا گس برو کر پن نیت چ بھئی مسجد آ نماز کس ہاو نہ خطر فورن کری ریا تو ریا چ ابن سمین کرم بیان تئی قسم نمبر گئی پٹھیا انسان دکھلا وقت ایم چھ گری کورمت اراد اگر نہ بہ مسجد گس محل ول کیا ون اگر نہ بہ مسجد گس بیاکھ پریزیڈنٹ صاحب چھ سہ کیا ون لہذا ایم چھ گری پٹھ اراد تھومت میں چھ پریزیڈنٹ صاحب نماز ہا ایم چھ عمل چھ فاس دویم چھ گری پٹھ درا ایم چھ ان ویز اخلاص نیر ویز ایم چھ اخلاص درا گری کم خطر اللہ تعالی سن رضا من مگر مسجد شریف اسندر ووت ایم ویش اتی کیا تیک نفر یم ایم زان یمن سے تمس اصل رسوخ مگر مسجد علی صاحب ام لج نماز نماز دوران بھی ام سے یاد یتے فلان شخص فلان فلان شخص یمو تے اس بو وشو کوئی نماز پڑھا سٹارٹ اس کیا اس شاباش سب سٹارٹ اس اخلاص منز اس کیا صاحب منز صاحب ریا اگر ام ائی ٹی پیٹھ اینڈ سٹار سلام تان یہ ریا تھو برقرار محمد ابن صلی اللہ علیہ وسلم نے کرام بیان ام سنز تیزا عبادت چھ رب سنز دربار سندر قبول کچا یہ چا اللہ تعالی سن خاطر یہ درا اور یت پٹھ امس ریاض سا ست پٹھ سس اندستان سری عمل زای پدیمان مثال دبا کیت پٹھ دبا ایک شخص سنتے ہت ریال صدق خیرات کرن خاطر 50 ریال دیتن تت پٹھ کیسے لج نہ پائے اور مظلوم اس مفلس اس حاجت مند اس تمس درا کم 500 ریال اس 50 ریال دیتن مسجد اندر تھکان تھکان اتھن در تھون ریال ابن حسین ان کرام بیان دپا ہمن 50 ریال دی اس اللہ تعالی اجر یم 50 ریال کرن پانے برباد اتھن در سے دکھلاوا یہ تھے کٹھن اگر امس نسب سوس اخلاص نسب پد کو اس ریا اخر استا رود ریا دل سو ہن نسب عبادت قبول نسب چھن قبول کچس گئے ز تریم کرام بیان دپا گئی درا اخلاص سان منز سان
ریا مگر نماز سپدان برون برون دوپ مے بہ کیا اسس کران نماز اندر شیطان ست لگان سلام پھر وز اس بے اخلاص اللہ تعالیٰ سند خاطر اس نماز پران مے چاہے مزہ ریا یعنی پانس اصلاح کران نیت کران درست ابن سیمن کران بیان امس چھ کہیں تہ پرواہ ام سن یت پہ امس ابتدا تو اینڈ اس اینڈ یت انما الاعمال بالخواتیم یہ امام بخاری اونمت بیاکھ حدیث مبارک کت اندر صحیح بخاری اس اعمال دار مدار خاتم اس پہ خاتم گھس آس پہ عمل ہند رت اور یمس انسانس عبادت کرن پت عبادت مز پور اخلاص اللہ تعالی سن رضا مندی مگر سلام پھر یا صدقہ خیرات کرن یا حج کریت آو یہ خوش گسان امس دلس اندر مے کورا حج ہے مے پرا نماز مے کرا یہ عبادت یہ امس باسان مے گو ریا اگر امام ابن سیمی رحمہ اللہ کران بیان یہ ایمان علامت کیازکہ مومن خوش گسان نیکی کرن ست اور منافق فاسق خوش گسان بدی کرن ست اگر عبادت کرن ست امس اندر کن اخ عجیب خوشی ملے یہ ریا یہ عبادت یہ ایمان علامت بہرحال ریا بڑ بار بیمار رسول اللہ صلی اللہ علیہ وسلم فرمو دجال سند فتن خطرناک ڈر تو خوف مے پنس امتس ریاکاری متعلق ریاکاری موقع صاحب ویس سہ کیا گو فرمو دکھلاوا شرک اصغر دکھلاوا عمل کران مگر فیس بکس پہ آس صدقہ کران مگر دنیا آس پھول اسلافن اندر کیا اس طریق دپان تم کنس مسکینس تھوان نبر کن ٹھیل ٹھک ٹھک کران تو نیران تمس مسکینس اس مرنے کس دمس تان لگان پی مے یہ تھو آج یوتان شکل ہاوس احسان جتلاوس توتان چھڑون تاکہ پگہ اگر اس وچی گھس سلام لہذا مسلمانوں پن نیت اچھا درست کرن تم نیتن اللہ تعالیٰ سنس دربار اندر شوب تم نیتن بخش شرف قبولیت رب العالمین کرین اخلاص نعمت اس رب العالمین عطا وچو اخ حدیث مبارک مفہوم کر بیان اس کرو اختتام ابو داؤد اندر حدیث مبارک اخ صحابی آو در خدمت محمد رسول اللہ صلی اللہ علیہ رسول اللہ صلی اللہ علیہ وسلم یسان تو اس جد و جہد کرنے نیر اسلام کی بلندی خاطر پن زو پیش کرنے نیر مے نیت اخ رب سن رضا بیم نیت غریب چھس مفلس چھس مال غنیمت ملم مے کیاز ملے ربس نش ما قبول رسول اللہ صلی اللہ علیہ وسلم فرموس اخ عمل شنا اللہ تعالی سن دربار اندر اجر ٹھے چھت رب سن رضا مندی سی تھومت مال غنیمت سو ملی ہم ملی نہیں کیا سو تھاو ہو نیت ہم ملی پانے اللہ تعالیٰ دین ایسے سانی نیت درست کرنا توفیق رب العالمین سے زار پار کرنا ربا یہ اس پران چھے یہ بوز آن چھے ربا تفتی عمل کرنا توفیق کام ونید بوزی تی زیادہ عملان توفیق حدیث مبارک چھے خور یم حدیث کر یاد تم کور بوڑ خور یاد یم چھن کس پیر صاحب عالم دین کلام یم چھ کلام محمد رسول اللہ صلی اللہ علیہ وسلم از حدیث سے محبت کرنا توفیق نبی رحمت صلی اللہ علیہ وسلم محبت کرنا توفیق ربنا تقبل منا انك انت السميع العليم السلام علیکم ورحمۃ اللہ وبرکاتہ انشاءاللہ اس میں نو بٹوارا اس نو درس کیونکہ عشاء ٹائم گو وہ بول انشاءاللہ سا عشاء پتہ دفن درمیان سے ہی کرو